اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ بچو، یہِ چھُ کلاس فِفتھ، سبجکٹ چھُ کشمیٖری۔ ٹاپِک کیٛاہ سا چھُ أسۍ پَران؟ زالَن گیسُک ورتاو، یعنی اَسہِ کِتھ پٲٹھۍ پَزِ گیس سلینڈر استعمال کَرُن، أسۍ کِتھ پٲٹھۍ ہٮ۪کو سُہ، یعنی تَمہِ کہِ خطرٕ نِش بٔچِتھ۔ اَتھ منٛز ہسا چھُ احتیاط کَرنٕچ ضوٚرَتھ۔ یعنی اگر نہٕ احتیاط کَرنہٕ یی، LPG gas, LPG ہیٚکہِ زبردست خطرٕ بٔنِتھ۔ دَپان اگر نہ سا أسۍ احتیاط کَرو اَمہِ کِس زالنَس منٛز، اَمہِ کِس استعمال کَرنَس منٛز، تیٚلہِ ہسا ہیٚکہِ سانہِ خٲطرٕ بٲعث خطرٕ بٔنِتھ۔ LPG ورتاونٕکۍ احتیاط چھِ پانٛژھ، یعنی پانٛژِ قٕسمٕکۍ احتیاط کٔرِو سا، اَدٕ سا ہیٚکہِ اَمہِ خطرٕ نِش اِنسان بٔچِتھ۔ اَکھ، گۄڈٕ گژھِ تُج زالٕنۍ تہٕ اَدٕ گژھِ ریگولیٹر ترٛاوُن۔ یعنی گۄڈٕ تُج زالٕنۍ، اَدٕ گژھِ ترٛاوُن گیس یَلہٕ، ریگولیٹر یُس مَچہِ سۭتۍ چھُ آسان۔ دوٚیِم، زٕ کیٛاہ سا چھُ، زالنہٕ وِزِ گژھِ نہٕ بُتھ برنرَس نَکھٕ نیُن۔ یعنی ییٚمہِ ساتہٕ أسۍ زالو، پَتہٕ نہ سا گژھِ نہٕ اِنسان پَنُن بُتھ نیُن زیادٕ پَہَن نَکھٕ اَتھ برنرَس نِش کینٛہہ۔ ترٛےٚ، کٲم مۄکلٲوِتھ گژھِ برنر تہِ بنٛد کَرُن تہٕ ریگولیٹر تہِ بنٛد۔ یعنی ییٚلہِ أسۍ ترٛیٚیِم کٲم مۄکلٲوِتھ اِنسان رَنہِ آسہِ، سیُن آسہِ رَنُن، بَتہٕ آسہِ رَنُن یا چاے آسہِ کَرٕنۍ، ریگولیٹرَس پَزِ اَسہِ بنٛد کَرُن، بیٚیہِ برنر تہِ پَزِ اَسہِ بنٛد کَرُن أتھۍ سۭتۍ سۭتۍ۔ زیادٕ ضروٗری چھِ ریگولیٹر بنٛد کَرُن، یعنی زیادٕ پَہَن ضروٗری ہسا چھُ احتیاط کَرُن آمُت، یعنی تیٚلہِ ہسا ہیٚکہِ احتیاط زیادٕ پَہَن، یہِ ہسا یہِ، کٲم دِتھ، ییٚلہِ ہسا اِنسان بۄنہٕ کَنہِ ریگولیٹر بنٛد کَرِ۔ ژور، ربر یا پایِپ گژھِ أر آسٕنۍ تہٕ اَتھ گژھِ نہٕ کُنہِ جایہِ زَدٕ آسُن۔ یعنی یُس یہِ ربر پایِپ چھِ اَتھ آسان لٲگِتھ، یہِ ہسا گژھِ نہٕ آسٕنۍ ؤسِتھ کالٹی ہٕنٛز کینٛہہ، یہِ ہسا گژھِ معیٲری قۭمتُک یہِ آسٕنۍ، یہِ ہسا گژھِ آسٕنۍ جان ریٹٕچ، یہِ نہ سا گژھِ نہٕ آسُن یعنی خراب کینٛہہ، ؤسِتھ کینٛہہ۔ مٔنٛزۍ چھُ گگرن اَتھ پایپہِ دنٛد تورمُت آسان، یعنی منٛزٕ ہسا چھُ، اگر گگرن آسہِ اَسہِ ژٔٹمٕژ کُنہِ جایہِ، یہِ ہسا چھُ ہٮ۪کان پَتہٕ لیٖک گٔژھِتھ، تَوَے گژھِ اَتھ پایپہِ مٔنٛزۍ مٔنٛزۍ نظر دِنۍ۔ پانٛژھ، اَتھ سا پَزِ اَسہِ نظر دِنۍ۔ پانٛژھ، ییٚتٮ۪ن LPG یَن زالُن آسہِ، ییٚتٮ۪ن LPG زالُن آسہِ، تَتٮ۪ن گژھِ کُنہِ کُنہِ ہوا اَندَر اَژان روزُن۔ یعنی یَتھ